ہتہٕ حض میتہٕ سٕنٛدِ طرفہٕ ہٮ۪کوا قۄربٲنی کٔرِتھ؟ ترٛٮ۪ن چیٖزن ہُنٛد تھٲیِو تُہۍ خیال۔ اکھ گوٚو، مرن وٲلۍ آسہِ وصیت کٔرمٕژ، میانہِ بدل گژھِ پرٛٮ۪تھ ؤری یِنۍ قۄربٲنی کرنہٕ۔ اگر طاقت چھُ، تیٚلہِ چھُ یہِ واجب بنان۔ اگر مرن وٲلۍ کٔر وصیت پننٮ۪ن اولادن، مےٚ اوس وۄنۍ معموٗل، بہٕ اوسُس پرٛٮ۪تھ ؤری کیٛاہ کران؟ میانہِ بدل کٔرزیو وۄنۍ امہِ پتہٕ تہِ قۄربٲنی۔ اگر یِمن طاقت چھُ، یِہنٛدِ خٲطرٕ چھِ یہِ واجب، یِم گژھن مرن وٲلۍ سٕنٛدِ بدل قۄربٲنی کرٕنۍ۔ بیٛاکھ گوٚو، مرن وٲلۍ چھِ پانے یِوان تتھ منٛز۔ یِم زِندٕ چھِ قۄربان کران، اتھ منٛز چھِ یِوان زِندٕ بٲژ تہِ تہٕ موٗدمٕتۍ بٲژ تہِ۔ الگ سے میتوں کی طرف قربانی کرنا آپ کے لیے لازمی اور ضروری نہیں ہے۔ جو قربانی زندوں کی طرف سے کی جاتی ہے، اس کا اجر و ثواب میت کو بھی مل رہا ہے۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم، اگر وۄنۍ رب العالمیٖنن چھُ کٲنٛسہِ طاقت دیُتمُت، أسۍ ہٮ۪کو نہٕ رُکٲیِتھ، أسۍ ہٮ۪کو نہٕ رُکٲیِتھ کینٛہہ، تِم ہیٚکن تیٚلہِ الگ جانور أنِتھ۔ گوٚبرۍ تھاوَن یاد، ییٚمِس طاقت چھُ، تیٚلہِ ہیٚکہِ سُہ الگ جانور أنِتھ، پتہٕ ہیٚکہِ اتھ سلسلس اندر میتن ہٕنٛدِ طرفہٕ تہِ قۄربٲنی کٔرِتھ۔ أسۍ ہٮ۪کو نہٕ رُکٲیِتھ کینٛہہ، جواز چھُ، جواز۔ ہتہٕ حض کٔژن دۄہن کرو؟ کٔژن دۄہن کرو؟ افضل چھُ گۄڈٕنیُک دۄہ، مگر أسۍ چھِ ییٚمہِ کتھِ ہٕنٛدۍ قٲیِل، کل ایام التشریق ذبح، یِم تہِ ایام تشریق چھِ، یوم النحر بعد ثلاثہ، یوم النحر بعد ثلاثہ، یوم النحر گوٚو 10ہِم ذوالحجہ یا ذی الحجہ، امہِ پتہٕ ترٛےٚ دۄہ، 11، 12، 13۔ افضل کیٛاہ چھُ؟ 10ہمہِ، امہِ پتہٕ 11ہمہِ، امہِ پتہٕ 12ہمہِ، امہِ پتہٕ 13ہمہِ۔ 13ہمہِ غروب آفتاب برونٛہہ برونٛہہ ہٮ۪کو أسۍ یِم جانور ذبح۔ ترٛےٚ دۄہ چھِ لُکھ ونان، مگر أسۍ چھِ ییٚمہِ کتھِ ہٕنٛدۍ قٲیِل، نسا ژورن دۄہن ہٮ۪کو قۄربٲنی کٔرِتھ۔